تہٕ بوزو زِ اتھ زندگی بدلاونہٕ کِس پروگرام کِس اہم اصوٗلس مُتعلق کیٛاہ چھِ پٔزۍ پٲٹھۍ لوٗکھ ونان۔ ؤلِو وٕچھو أسۍ یہِ کیٛاہ چھِ ونان۔ ییٚلہِ تُہۍ کینٛہہ دِوان چھِو، خۄداے چھُ تۄہہِ دۄیہِ خٲر دِوان۔ سُہ چھُنہٕ صرف تۄہہِ مٲلی طورٕے یوت دۄیہِ خٲر دِوان، بلکہِ چھُ کینٛژھو دوٚیمو طریٖقو تہِ دۄیہِ خٲر۔ کُنہِ غرضہٕ روٚس۔ مسرت سان۔ خۄش۔ محفوٗظ، آزاد، بدلِتھ، سکوٗن سان، تسلی بخش، دۄیہِ خٲر سان۔ پٔزۍ پٲٹھۍ، یوٚدوَے پرٛٮ۪تھ اکھ پنُن رژھ کھنٛڈ حصہٕ دی، چاہے مٲلی رنٛگہٕ، جذبات رنٛگۍ یا جسمٲنی طور کرِ مدد، تیٚلہِ بنہِ دُنیا منٛز پٔزۍ پٲٹھۍ بہتریٖن جاے، پٔزۍ پٲٹھۍ بنہِ اصل جاے۔ ییٚلہِ بہٕ دِنہٕ واجیٚنۍ بنییس، ییٚلہِ بہٕ دِنہٕ واجیٚنۍ بنییس۔ مےٚ ہیوٚچھ پٔزۍ پٲٹھۍ پنٛنیو ضروٗرتو نِش دۄہ کھۄتہٕ دۄہ دوٗر روزُن شروٗع کرُن۔ یِتھ پٲٹھۍ چھِ أسۍ خۄد غرض پٮ۪ٹھ بے غرض بنان، پٔزۍ پٲٹھۍ۔ دِنُک مطلب گوٚو لول وۄتلاوُن۔ أسۍ یہِ رژھ کھنٛڈ چھِ دِوان، سُہ چھُ بڑان گژھان۔ یہِ چھُ تَمہِ آبٕکۍ پٲٹھۍ سٮ۪ٹھاہ زور لبان، یُس آب دٔریاوَس منٛز چھُ آسان۔ یہِ چھُ پٲنۍ پانے سٮ۪ٹھاہ زور لبان، پٔزۍ پٲٹھۍ پانے۔ دیُن چھُ اکھ کھُلہٕ دروازٕ یُس نہٕ زانٛہہ بنٛد چھُ گژھان، پٔزۍ پٲٹھۍ چھُنہٕ گژھان۔ دیُن چھُ پٔزۍ پٲٹھۍ زندگی دِنہٕ وول اکھ اصوٗل، تِکیازِ مےٚ چھُ پوٗرٕ پٲٹھۍ بھروسہٕ زِ یہِ چھُ اَسہِ سٮ۪ٹھاہ کتھ ہیٚچھناوان۔ سُہ چھُ سٲنِس دِلس وٕچھان تہٕ سانہِ فرمانبردٲری ہُنٛد پھل تہِ دِوان اَسہِ۔ تہٕ سُہ چھُ اَسہِ دِلُک صحیح مقصد پنُن غرضہٕ باپتھ لگہِ نہٕ دیُن، نہ گژھِ کینٛہہ حٲصِل کرنہٕ باپتھ دیُن، نہ یہِ سوٗنٛچِتھ۔ دیُن چھُ زندگی ہُنٛد اکھ طریٖقہٕ۔ ییٚلہِ تُہۍ دیُن چھِو ہیٚچھان تہٕ تُہۍ چھِو کُنہِ شرطہٕ ورٲے لول ورتاوان۔ تۄہہِ چھُو پتہ زِ یِم لوٗکھ اَسہِ وُنۍ وُچھ، شاید ٲسۍ نہٕ تِم دِنُک اصوٗل سمجھان۔ تِہنٛدِ خٲطرٕ ٲس نہٕ اتھ گۄڈٕنِچ اہمیت۔ مےٚ چھُ بوزُن خۄش کران زِ لوٗکن دِنہٕ پتہٕ راحت محسوٗس چھُ سپدان۔ دِنہٕ سۭتۍ چھُ سانہِ زندگی منٛز حٲران کرن وٲلۍ حالت پٲدٕ کران۔ وۄنۍ کرِ جنجر سٹیچی اتھ اہم تریٖن اصوٗلس پٮ۪ٹھ اسہِ سۭتۍ کتھ باتھ۔ اسہِ نِش چھِ ناظریٖنن ہٕنٛدۍ کینٛہہ سوال، یِہُنٛد جواب دِیہِ جنجر پٔزۍ پٲٹھۍ۔ جنجر؟ ہے جویس، اسہِ نِش چھِ پٔزۍ کینٛہہ جان سوال ناظریٖنن ہٕنٛدۍ۔ گۄڈٕ چھَس بہٕ زانُن یژھان، دِنہٕ کِس معاملس منٛز کیٛاہ سونٛچان چھکھ؟ جویس، بہٕ چھَس سٮ۪ٹھاہ خۄش قسمت زِ مےٚ چھِ تِتھِس گرس منٛز پرورش سپزمٕژ، ییٚتہِ زن أسۍ دِوان ٲسۍ، اَوٕ کِنۍ اوس یہِ اکھ قۄدرتی اصوٗل، مگر پٔزۍ پٲٹھۍ کوٚر مےٚ دیُن تَمہِ ساتہٕ شروٗع، ییٚلہِ بہٕ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گٔیَس۔ مےٚ اوس پنُن اکھ خاندان، پٔزۍ پٲٹھۍ اوس مےٚ اکھ خاندان پنُن۔ بِلکُل، أسۍ چھِ سونٛچان زِ دیُن نہ چھُ تِژھ کٲم، یُس زن پننہِ پرورش کِنۍ چھُنہٕ کرنہٕ یِوان، یا چھِ یہِ کٲم اَمہِ موٗجوٗب یِوان کرنہٕ، یہِ چھِ بایبلس منٛز چھُ لیکھِتھ، أسۍ چھِ اَوٕ موٗجوٗب دِوان، تِکیازِ اَمہِ سۭتۍ چھِ زندگی صحیح کھسان۔ بایبلس منٛز یہِ تہِ کینٛہہ خۄداے چھُ ونان، مےٚ چھُ ہیٚچھمُت زِ کۭژاہ لٹہِ چھِ ونان، بوٗزمُت تہِ چھُنہٕ سانہِ خٲطرٕ سپدان۔ أسۍ چھِ سونٛچان زِ أسۍ چھِ گۄڈٕ تہِ دِوان، تِکیازِ خۄداے چھُ ونان۔ میٲنۍ پرورش چھِ أکِس خۄد غرض تِتھِس ماحولس منٛز سپٕزمٕژ، ییٚتہِ زن فقط پننِس پانس مُتعلق اوس سونٛچنہٕ یِوان۔ میون مطلب چھُ، لۄکچٮ۪ن لۄکچٮ۪ن کتھن پٮ۪ٹھ تہِ اوس میون مول ناراض گژھان۔ کانٛہہ زن ونہِ ہے اَسہِ کینٛہہ دِنہٕ باپتھ، سُہ اوس دپان زِ یہِ گوٚو زورٕ پونٛسہٕ کڑنُک اکھ بہانہٕ ژھانڈنُک۔ اَوٕ کِنۍ ٲسٕس بہٕ سٮ۪ٹھاہ خۄد غرض تہٕ پننُے یوت سونٛچان۔ سُہ پتہٕ قۄدرتن چھُ مےٚ پٔزۍ پٲٹھۍ قٲبِل بنٲوِتھ دۄیہِ خٲر دیُتمُت تہٕ چھُ یژھان میانہِ زندگی منٛز اکھ خۄش قسمتی۔ مےٚ چھُ دوٚیمٮ۪ن دیُن خۄش کران۔ میانہِ خٲطرٕ چھُ یہِ ضروٗری زِ بہٕ ونہٕ اتھ اہم اصوٗلس مُتعلق لوٗکن، کیازِ کہِ مےٚ چھُ بھروسہٕ زِ یہِ چھُ لوٗکن آزاد کران تہٕ تِم چھِ ٹھیٖک روزان۔ امہِ سۭتۍ چھِ اَسہِ راحت میلان۔ میٲنۍ کِنۍ چھِ پٔزۍ پٲٹھۍ، بایبلس منٛز چھُ لیکھِتھ زِ أسۍ چھِ بُرٲیی پٮ۪ٹھ کامیٲبی پرٛاوان۔ رومیو 12:21 مُطٲبِق چھِ میٲنۍ کِنۍ سٮ۪ٹھاہ لوٗکھ شاید چھِ آز سٲنۍ ناظریٖنن منٛز تہِ تِتھۍ، یِمن زن پننٮ۪ن مسلن ہُنٛد حلِ مُشکِل چھُنہٕ نظرِ گژھان۔ بہٕ چھَس مانان زِ دیُن گوٚو روحٲنی جنگ لڑُن۔ بہٕ چھَس کۭژاہ لٹہِ ونان زِ یہِ گوٚو شمشیرِ پٮ۪ٹھ پکُن۔ دیُن چھُ یِژھٕے اکھ عمل، یہِ چھُ اکہِ طرفہٕ دُشمنس ہارناوان، ییٚلہِ زن سُہ تۄہہِ انہِ گٔٹِس کُن نیُن چھُو یژھان۔ تہٕ دوٚیمہِ طرفہٕ چھُ جنتہٕ پٮ۪ٹھ اَسہِ سۄلبہٕ سۄلبہٕ دۄیہِ خٲر تہِ میلان۔ بہٕ چھَس پٔزۍ پٲٹھۍ یہِ مانان زِ خۄدایَس چھَنہٕ سانٮ۪ن پونٛسَن ہٕنٛز وٮ۪ژھ۔ ییٚلہِ تہِ سُہ اَسہِ کینٛہہ دِنہٕ خٲطرٕ وَنان چھُ، کینٛہہ حٲران کَرَن وٲلۍ حالات چھِ پٲدٕ گژھان۔ پٔزۍ پٲٹھۍ چھِ حٲران کَرَن وٲلۍ حالات پٲدٕ گژھان۔ مےٚ بوٗز اَکھ اِنسان وَنان، مےٚ چھُ أکِس کِتابہِ منٛز پوٚرمُت تہٕ یہِ چھُ مےٚ سَخ خۄش کران، یہِ ییٚلہِ أسۍ دِوان چھِ، تہٕ اَسہِ چھُ کُنہِ چھُ خاص موقعس پٮ۪ٹھ خۄداے سٕنٛدۍ پٲٹھۍ آسان، کیٛازِکہِ خۄداے چھُ پرٛٮ۪تھ ساتہٕ بخشن وول، رحم کرن وول، تہٕ اَسہِ پرٛٮ۪تھ کانٛہہ چیٖز سۄلبہٕ سۄلبہٕ دِنہٕ وول۔ سُہ چھُ سٲنۍ پرٛٮ۪تھ کانٛہہ ضروٗرت پوٗرٕ کرن وول۔ اَوٕ کِنۍ چھِ مُقدس کِتابہِ منٛز یہِ تہِ لیکھِتھ زِ کینٛہہ حٲصِل کرنہٕ کھۄتہٕ چھِ دۄیہِ خٲر میلان کینٛہہ دِنہٕ سۭتۍ۔ أکِس خۄد غرض اِنسان سٕنٛدِ خٲطرٕ چھِ یہِ کَتھ سمجھٕنۍ سٮ۪ٹھٕے مُشکِل، کیٛازِکہِ اَسہِ چھُ جان باسان چیٖز حٲصِل کرُن۔ پٔزۍ پٲٹھۍ چھِ أسۍ سونٛچان کہِ آ، یہِ چھُ پوٚز، دِنۍ چھُ پٔزۍ پٲٹھۍ اکھ روحٲنی کٲم، سۄ چھَنہٕ فقط اکھ کٲمٕے یٲژ یۄس أسۍ کران چھِ۔ یہِ چھُ اکھ بوٚڑ بار روحٲنی اصوٗل، یتھ میٲنۍ کِنۍ وُنہِ تہِ تمہِ چیٖز کھۄتہٕ زیادٕ اہمیت چھِ، یۄس أسۍ یتھ۔ مےٚ چھُ باسان زِ یسوع دی۔ مےٚ نِش چھِ کینٛہہ بہتریٖن سوال۔ أسۍ چھِ پرٛٮ۪تھ وِزِ یہِ سوال پران۔ مےٚ چھِ واریاہ لوٗکھ یہِ سوال پرٛژھان بوٗزمُت۔ یہِ سوال چھُ شُگر لینڈ، ٹیکساسس پٮ۪ٹھ پرٛژھنہٕ آمُت تہٕ پرٛژھنہٕ چھُ زکوٰتس مُتعلق چھُ پرٛٲنۍ اصوٗلن منٛز لیکھِتھ، کیٛاہ یہِ چھا پوٚز زِ زکوٰۃ تہِ پرٛانٮ۪ن اصوٗلن منٛز چھُ اکھ اصوٗل تہٕ اَسہِ چھِنہٕ تتھ مُتعلق فِکر کرنٕچ ضروٗرت؟ آ، ژےٚ چھُے معلوٗم، سٮ۪ٹھاہ لوٗکن، خاص کر، بہٕ چھَس نہٕ یہِ وَنان زِ یہِ سوال سوزن وٲلۍ ٲسۍ یِتھ پٲٹھۍ سمجھان، مگر میٛانہِ کِنۍ چھِ سٮ۪ٹھاہ لوٗکھ وَنان، یہِ چھُ پرٛٲنۍ اصوٗلن منٛز۔ یہِ تہِ مانو تہِ تَتھ اکھ طریٖقہٕ چھُ یہِ دِنہٕ سۭتۍ بچنہٕ خٲطرٕ۔ دۄہ اَکہِ یِمن لوٗکن ہٕنٛدۍ سوالُک جواب دِنہٕ چھِ مےٚ کوٗشِش کٔرمٕژ۔ سۄ چھِ یوٚدوَے پرٛانٮ۪ن اصوٗلن منٛز 10 فیٖصدی آسان دِوان، یہِ زن ضروٗری اوس، تہٕ اَسہِ رحمس تابعیٖن روزنہٕ وٲلۍ کوتاہ پزِ دیُن؟ اَسہِ یِمن نوٚو سوبھاو چھُ خۄداے سُنٛد روح تہٕ تٔمۍ سُنٛد دِل۔ اَسہِ کوتاہ چھُ دِنہٕ آمُت؟ آ، اَسہِ کوتاہ چھُ دِنہٕ آمُت؟ اَوٕ کِنۍ چھَس بہٕ پننہِ ذٲتی زندگی منٛز، میون مطلب چھُ، بہٕ چھَس زکوٰۃ دِوان تہٕ أسۍ چھِ پرٛٮ۪تھ ساتہٕ 10 فیٖصدی دِوان۔ مگر أسۍ تہِ چھِ تَمہِ کھۄتہٕ زیادٕ دِوان۔ کۭتیٛاہو طریٖقو بہٕ چھَس زانان، سٮ۪ٹھاہ جان جان اِنسان یہِ زَن کران چھِ۔ تَمہِ ساتہٕ چھُ مےٚ پٔزۍ پٲٹھۍ تکلیٖف سپدان، ییٚلہِ زَن لُکھ یِتھ پٲٹھۍ چھِ وَنان، زکوٰۃ چھُنہٕ نوٚو، یہِ چھُ پرٛون اصوٗل، قونوٗن چھُنہٕ رد کرنہٕ آمُت۔ بلکہِ چھِ مسیحن اَسہِ پوٗرٕ کرنٕچ قٲبلیت دِژمٕژ، تہٕ أسۍ چھُنہٕ یہِ وَنُن زکوٰۃ چھُنہٕ دیُن، کیٛازِکہِ سُہ چھُ ملٲکی منٛز۔ تہٕ اَسہِ چھُ مُقدس کِتابہِ پٮ۪ٹھ خۄداے سٕنٛدِ لفظُک مُطٲبِق زِندگی زُوٕنۍ پٔزۍ پٲٹھۍ۔ واریاہ آیات چھِ نٔوۍ اصوٗلن تہٕ خٲراتن دِنہٕ کِس معاملس مُتعلق پٔزۍ پٲٹھۍ۔ ہمیشہِ چھِ تِم تتھ مُتعلق پٔزۍ پٲٹھۍ چھُ دیُن ضروٗری۔ بِلکُل۔ بیٚیہِ اکھ بہتریٖن سوال چھُ ساوُتھ کیلیفورنیا پٮ۪ٹھٕ۔ تٔمۍ پرُژھ، کیٛاہ اَسہِ پَزِ فقط زکوٰتٕے یوت دیُن یا پَزِ اَسہِ وقتٕچ قٲبلیت طریٖقو تہِ زکوٰۃ دیُن؟ مےٚ چھُنہٕ بایبلس منٛز کُنہِ تہِ جایہِ پوٚرمُت زِ پننہِ وقتُک زکوٰۃ دِیِو، پننہِ بایبلس ہُنٛد زکوٰۃ دِیِو۔ بایبلس منٛز چھُ خاص پٲٹھۍ یہِ لیکھِتھ زِ پننہِ ترقی ہُنٛد دٔہِم حصہٕ دِیِو۔ زکوٰتس کُن پرٛٲنۍ اصوٗلن ہُنٛد وقت اوس فٲصلہٕ تہِ تِتھٕ کینٛژن چیٖزن ہٕنٛزِ شکلہِ منٛز دیُن، ییٚلہِ زن آز کل پونٛسن ہُنٛد لین دین چھُ سپدان۔ اَوٕ کِنۍ چھُ زکوٰتُک مطلب 10 فیٖصدی۔ مگر بہٕ یژھٕ یہِ وَنُن زِ اگر کانٛہہ پانے یہِ وَنہِ، خۄداے، بہٕ چھُس شروٗع کرن وول، پننہِ وقتُک 10 فیٖصدی دِیِو، یا بہٕ چھُس شروٗع کرن وول تۄہہِ سۭتۍ پننہِ دۄہُک دٔہِم حصہٕ دِنہٕ خٲطرٕ۔ تۄہہِ نِش چھِ دۄہ تہٕ رٲژ ہٕنٛدۍ 24 گھنٹہٕ، یوٚدوَے تُہۍ یہِ وقت تہِ مٲنِوُن، تیٚلہِ آسہِ ہُشیار یہِ آسان، یُس زن زیادٕ تر لُکن ہٕنٛدِ خٲطرٕ یِم 16 گھنٹہٕ چھِ آسان۔ مٲنِو، یوٚدوَے اَسہِ منٛز پرٛٮ۪تھ کانٛہہ وَنہِ زِ بہٕ گُزارٕ پرٛٮ۪تھ دۄہ تۄہہِ سۭتۍ لگ بگ 1.5 گھنٹہٕ، تہٕ تہِ کوٗتاہ جان آسہِ کینٛژن ہٕنٛز زندگی بدلن خٲطرٕ۔ پٔزۍ پٲٹھۍ، اَوٕ کِنۍ چھُ یِتھ پٲٹھۍ سونٛچُن اکھ نیک خیال۔ پٔزۍ پٲٹھۍ۔ آ، یہِ چھُ اکھ بہتریٖن خیال۔ اچھا، یہِ چھُ بیٚیہِ اکھ بہتریٖن سوال۔ یہِ سوال چھُ تِتھٮ۪ن لوٗکن نِش، یِم زن سٮ۪ٹھاہ مُشکِل حالاتن منٛز چھِ روزان۔ اَوٕ کِنۍ چھِ تِم مُشکِل سوال پرٛژھان۔ مانو زِ مےٚ چھُ دیُن مُشکِل باسان، کیٛاہ مےٚ پَزیٛا کینٛہہ دیُن؟ کیٛاہ چھا بہتر کینٛہہ نہٕ دِنہٕ کھۄتہٕ، یوٚدوَے بہٕ پوٗرٕ 10 فیٖصدی ہٮ۪کہٕ نہٕ دِتھ؟ پٔزۍ پٲٹھۍ، ساروی کھۄتہٕ چھَس بہٕ یہِ وَنُن یَژھان زِ مُمکِنٕے گژھِ نہٕ اَسہِ پَزِ زکوٰۃ دیُن، تِکیٛازِ زانٛہہ چھُنہٕ تیُتھ وقت یِوان ییٚلہِ أسۍ کُنہِ خاص طریٖقہٕ شروٗع کَرہو۔ اَسہِ چھُ یہِ پرٛٮ۪تھ ساتہٕ نامُمکِن باسان، یوٚدوَے کانٛہہ شروٗع آسہِ ہے کَران تہٕ تٔمۍ آسہِ ہے نہٕ برٛونٛہہ زانٛہہ تہِ کوٚرمُت تہٕ تَس آسہِ ہے پونٛسَن ہٕنٛز سٮ۪ٹھاہ کَل، سُہ ہیٚکہِ تیٚلہِ زکوٰۃ دِتھ، یوٚدوَے سُہ بَرِ نہٕ کانٛہہ بِل۔ مےٚ چھُنہٕ باسان زِ تیٚلہِ وَنہِ اَسہِ خۄداے زِ بِل مہٕ کٔرِو جمع بَرٕنۍ۔ یوٚدوَے یُتھ معاملہٕ آسہِ ہے، تہٕ تیٚلہِ وَنہٕ بہٕ زِ تۄہہِ پَزِ کُنہِ پٲٹھۍ تہِ شروٗعات کَرٕنۍ، مگر میٛٲنۍ یقیٖن تۄہہِ پھُرتی سان تہِ ہیٚکِو کٔرِتھ، تِمَن لوٗکَن فون کٔرِتھ ہیٚکِو، یِمَن تُہۍ پونٛسہٕ دٲرِو۔ بہٕ چھَس نہٕ پنٛنٮ۪ن مسلن ہٕنٛز مُشکِل ژھانٛڈان، اَوٕ کِنۍ چھُس نہٕ بہٕ تۄہہِ اکھ گُزٲرِش کرٕنۍ یژھان۔ کیٛاہ تیُتھ کانٛہہ طریٖقہٕ چھا ییٚمہِ کِنۍ مےٚ قٕسط کم سپدِ؟ یا بہٕ ہٮ۪کہٕ یِتھ پٲٹھۍ ؤنِتھ زِ کم کس پونٛسہٕ دِمہٕ بہٕ وُنہِ، یُتھ نہٕ سورُے پونٛسہٕ وُنہِ پیٚیہِ دیُن۔ کانٛہہ شخص ہیٚکہِ انتظام کٔرِتھ زِ سُہ دِیہِ یہِ زکوٰۃ، چاہے تَمیُک مطلب یہِ ٲسۍتن زِ مےٚ پیٚیہِ سٮ۪ٹھاہ وقتس قٕسط دیُن پٔزۍ پٲٹھۍ۔ یِتھ پٲٹھۍ ہٮ۪کو گۄڈٕ اَتھ انواری، یوٚدوَے بہٕ اکھ اصوٗل بناو۔ خۄدایَن چھُ ووٚنمُت، یوٚدوَے تُہۍ سورُے زکوٰۃ سٹورس منٛز أنِتھ مےٚ پرکھٲیِو۔ کۭژاہ حٲران کرن واجٮ۪ن کتھ چھِ۔ خۄدایَن ؤنۍمٕژ، وٕچھِو، تَمہِ دٔرۍ ییٚلہِ ژٲوِتھ دِما بہٕ تۄہہِ سٮ۪ٹھاہ سٮ۪ٹھاہ دۄیہِ خٲر کِنۍ یا سٮ۪ٹھاہ سٮ۪ٹھاہ تہٕ ناش کرن وول دونُن بہٕ کِنہٕ نہٕ؟ برونٛہہ کُن چھُنہٕ ووٚنمُت زِ یِم تہِ اَسہِ نِش چھِ دُشمن، ہٮ۪کن نہٕ تِمن زانٛہہ اَتھٕ لٔگِتھ۔ چلو، مانو زِ کانٛہہ وَنہِ زِ بہٕ ہٮ۪کا دۄیہِ بدلہٕ 3 ؤرین منٛز پونٛسہٕ چُکٲوِتھ۔ یہِ چھُ مُمکِن زِ یوٚدوَے تۄہہِ زکوٰۃ اصوٗلُک یزت کرنہٕ خٲطرٕ تۄہہِ یہِ کوٚروٕ، تیٚلہِ کرِ خۄداے تیُتھ سبب زِ تُہۍ کٔرِو سورُے پونٛسہٕ 3 ؤرین منٛز بدلہٕ أکسٕے ؤریَس منٛز واپس۔ تہٕ یِتھ پٲٹھۍ باسہِ لوٗکن زِ یہِ چھُ پونٛسہٕ تِمو زکوٰۃ رٔنٛگۍ پننہِ مرضی اوس دیُتمُت، تٔمۍ دیُت تِمن فٲیدٕ۔ مےٚ چھُ باسان، یہِ دِمو أسۍ برٛیک تہٕ کینٛہہ یِتھۍ سوال ہٮ۪تھ یِم بہٕ بیٚیہِ واپس۔ ییٚمِس لۄکٹِس شُرِس چھُ ناو ڈیوِڈ تہٕ یہِ چھُ 12 دۄہن ہُنٛد۔ یہِ چھُ 2 رٮ۪تھ برونٛہہ زامُت تہٕ أمۍ سُنٛد وزن چھُ 1 کِلوٗ 600 گرام۔ یوٚدوَے کمپالا، یوگانڈاہس منٛز یہِ شاندار پناہ گاہ آسہِ ہے نہٕ، یُس یتیٖمن تہٕ شُرٮ۪ن ہٕنٛز رٲچھ راوَٹھ چھُ کران، یِم شُرۍ چھِ ترٛٲوِتھ ژھٕنمٕتۍ، نہ تہٕ آسہِ ہے نہٕ یِمن کانٛہہ تہِ یُس زن یہِ یِمن جان کرِ ہے۔ یِمن شُرٮ۪ن چھُ بالکل نٔو زندگی زُونُک موقعہٕ میوٗلمُت تِتھۍ لوٗکو کِنۍ یِم ییٚتہِ کٲم چھِ کران، یِم اَسہِ سۭتۍ اَتھوَتھ چھِ کٔرِتھ۔ اَوٕ کِنۍ چھِ أسۍ تُہۍ چھِو بیٚیہِ اَکہِ لَٹہِ خۄش آمدیٖد، یوٚدوَے تۄہہِ وُنۍ وُنۍ وٕچھُن چھُو شروٗع کوٚرمُت۔ بہٕ چھَس جِنجَر سۭتۍ کَتھ کَران پرٛٮ۪تھ بھروسہٕ آسَن وٲلۍ سٕنٛزِ زِندگی منٛز دِنچہِ اہمیژ مُتعلق۔ خۄداے چھُ یَژھان زِ دیُن بَنہِ سانہِ زِندگی ہُنٛد اَکھ تیُتھ حِصہٕ، یُس زَن زِندگی زُونُک طریٖقہٕ بَنہِ، یُس زَن سانہِ مِزازُک اَکھ حِصہٕ بَنہِ، یُتھ نہٕ اَسہِ تَمہِ خٲطرٕ کوٗشِش پیٚیہِ کَرٕنۍ تہٕ نہ سونٛچُن۔ تہٕ پینی سپینڈٲرس سۭتۍ سَپدِ بِلکُل یہِ، ییٚلہِ تٔمۍ کینٛہہ دیُت۔ خۄداے چھُ اکھ دِنہٕ وول۔ یوحنا 3:16 مُطٲبِق، خۄدا چھُ دُنیاہَس سۭتۍ لول ورتاوان تہٕ تٔمۍ دیُت پنُن کُن اولاد۔ میانہِ زندگی منٛز چھُ سٮ۪ٹھاہ بدلاو آمُت۔ یوٚتام دِنُک تعلق چھُ، بہٕ ٲسٕس سٮ۪ٹھاہ کنجوٗس تہٕ سٮ۪ٹھاہ خۄد غرض، یوٚتام زن میانٮ۪ن پونٛسن ہُنٛد، میانہِ وقتُک یا میانٮ۪ن دۄہن ہُنٛد تعلق اوس۔ ییٚلہِ تہِ بہٕ چرچ ٲسٕس گژھان، مےٚ اوس نیاز ترٛاوُن باسان سٮ۪ٹھاہ مُشکِل۔ بہٕ ٲسٕس ہاونہٕ خٲطرٕ پنُن پٔرس کڑان تہٕ باتھ روٗم گژھان۔ یوٚتام میون تعلق اوس، میانہِ خٲطرٕ اوس بس اکھ بہانہٕ۔ بہٕ ٲسٕس دۄہن تہٕ ترٛٮ۪ن منٛز گژھان، یوٚتام دِنُک سوال اوس۔ اَوٕ کِنۍ ٲسٕس بہٕ بوٗزِتھ ہٮ۪کان۔ مےٚ ٲسۍ نہٕ تسلیٖم کرنہٕ خٲطرٕ کَن، مگر یوٗت یوٗت مےٚ پرُن شروٗع کوٚر تہٕ تِتھۍ لُکن سۭتۍ روٗزُس بہٕ کوٚرُم، تِتھٮ۪ن لُکن سۭتۍ روزُن کوٚرُم شروٗع، یِم زن دِنہٕ وٲلۍ ٲسۍ۔ مےٚ ہیوٚتُن سمجھ یُن، زندگی منٛز چھِ کانٛہہ کمی۔ بہٕ ٲسٕس دِنٕچ غٲر معموٗلی کٲم شروٗع یژھان کرٕنۍ۔ اَوٕ کِنۍ ووٚن مےٚ خۄدایَس زِ بہٕ أنِس فقط یوت بدلاوس مُتعلق۔ میانہِ علاوٕ اوس نہٕ کٲنٛسہِ أکِس تہِ معلوٗم زِ بہٕ کۭژاہ کنجوٗس ٲسٕس۔ کنجوٗسی چھِ سٮ۪ٹھاہ خراب۔ مےٚ ووٚن خۄدایَس کُن، خۄداے، خۄد غرض آسنہٕ خٲطرٕ گژھِ مےٚ معٲفی دِنۍ۔ مہربٲنی کٔرِتھ کٔرِو میٲنِس دِلس منٛز کٲم۔ اَوٕ کِنۍ کٔر مےٚ اَکہِ وقتہٕ اکھ قدم تُلُن شروٗع۔ بہٕ چھَس پوٚز وَنان، دیُن چھُنہٕ سہل کتھ۔ ہاں، اَمہِ خٲطرٕ چھِ مےٚ قۄربٲنی دِنۍ، حُکُم پٮ۪وان مانُن۔ اما پوٚز، خۄدایَن کٔرنَس پننہِ لفظہٕ سۭتۍ آزاد تہٕ بہٕ آیَس تسُنٛد لولہٕ سۭتۍ بٔرِتھ۔ بہٕ ٲسٕس اَتھ معاملَس منٛز خۄداے سُنٛد حُکمٕچ تعمیٖل کران۔ دِنُک چھُ سٮ۪ٹھاہ طریٖقہٕ، یِہُنٛد أسۍ اکھ حِصہٕ ہٮ۪کو بٔنِتھ۔ میٲنۍ کِنۍ چھُ پونٛسہٕ، میٲنۍ کِنۍ ہٮ۪کو أسۍ پنُن وقت دِتھ، پننیو قٲبلیژو منٛز ہٮ۪کو، یِتھ زن میٲنۍ کِنۍ سٮ۪ٹھاہ مۄلُل چھِ۔ اکھ وق اوس ییٚتہِ، ییٚلہِ بہٕ، میون خاندار دۄشوے بے روزگار ٲسۍ، اَوٕ کِنۍ اوس نہٕ مےٚ باسان زِ اَسہِ نِش اوس کِہیٖنۍ دِنہٕ خٲطرٕ، مگر خۄدایَن ووٚن اَکہِ دۄہ زِ اَسہِ چھُ پرٛٮ۪تھ وِزِ کینٛہہ نتہٕ کینٛہہ دیُن خٲطرٕ کینٛہہ نتہٕ کینٛہہ آسان۔ اسہِ نِش آسن نہٕ شاید دِنہٕ خٲطرٕ پونٛسہٕ، مگر اسہِ نِش چھِ بوزنہٕ خٲطرٕ کَن موٗجوٗد۔ أسۍ ہٮ۪کون لولہٕ سان کانٛہہ نا علم رٔٹِتھ تہٕ کانٛہہ ہٮ۪کون اسنٲوِتھ، خۄدایَس برونٛہہ کنہِ سجدٕ ہٮ۪کو دِتھ، تہٕ خۄداے، بہٕ چھَس فقط تُہنٛدِ خٲطرٕ آمٕژ۔ یہِ چھُ پٔزۍ پٲٹھۍ حوصلہٕ دِنہٕ وول، یہِ چھُ پٔزۍ پٲٹھۍ، یہِ چھُ بھروسُک اکھ بوٚڑ بارٕ قدم۔ میانہِ زندگی منٛز آو یہِ بدلاو آز 50 ؤری پتہٕ۔ وۄنۍ چھِ پٔزۍ پٲٹھۍ میٲنۍ زندگی تسلی بخش۔ میٲنۍ زندگی ہُنٛد چھُ اکھ مقصد۔ خۄداے چھُ سون پٔزۍ پٲٹھۍ اۄگُر۔ سُہ چھُ زانان زِ اَسہِ کیٛاہ چھُ ضروٗرت۔ جِنجر، بہٕ چھَس سونٛچان، وٕنکیٚس آسن یہِ پروگرام وٕچھن وٲلۍ یہِ سونٛچان، تھٲیِو وۄنۍ کیٛاہ چھُ دیُن؟ نہ سانہِ خٲطرٕ یوٗت کینٛہہ کٔرِتھ، مگر بہٕ چھَس زانان زِ پینی چھِ بے شک سانہِ خٲطرٕ کٲم۔ اَمہِ علاوٕ چھِ سۄ میٲنۍ وٮ۪س تہِ، میٲنۍ سیکرٹری تہِ۔ تٔمۍ ووٚن پانہٕ مےٚ یہِ زِ بہٕ ٲسٕس گۄڈٕ سٮ۪ٹھاہ کنجوٗس تہٕ جایس، یۄس اکھ کتھ، بٔڑ کتھ چھِ، بہٕ ہیٚچھنٲونس، سۄ گٔے دِنُک طریٖقہٕ۔ بہٕ چھَس مانان زِ أسۍ چھِ پٔزۍ پٲٹھۍ تنگ دِل سان زندگی زُوان، خۄد غرض تہٕ فقط پننہِ پانُک یوت سونٛچان، توٚتام یوٚتام نہٕ أسۍ یِتھۍ چھِ دِنہٕ وٲلۍ چھِ گژھان، پٔزۍ پٲٹھۍ چھِ دِنہٕ وٲلۍ گژھان۔ پٔزۍ پٲٹھۍ۔ ژےٚ چھُے حال حالٕے یہِ تجرُبہٕ سپُدمُت زِ زن چھُ ژےٚ خۄداے ونان زِ ژےٚ چھُے لوٗکن ونُن زِ خۄداے کیٛاہ چھُ اتھ مُتعلق ونان۔ پٔزۍ پٲٹھۍ، خۄداے کیٛاہ چھُ اتھ مُتعلق ونان؟ بہٕ چھَس بالکل پزر ونان تہٕ ناظریٖنن چھُ پزر بوزنُک عادت، ژےٚ چھُے معلوٗم، بہٕ چھَس نہٕ ٹی وی یَس پٮ۪ٹھ زیادٕ بولان۔ میون مطلب چھُ یہِ زِ أسۍ لوٗکن ونان چھِ زِ تِم دِن سٲنۍ خدمت گارن، أسۍ چھِ تِمن ونان زِ تِمن کۭتٮ۪ن چھُ پونٛسہٕ لگاوُن۔ أسۍ چھِ بے شک لوٗکن دِنہٕ خٲطرٕ، مگر زیادٕ وقت دِمو نہٕ اتھ، تِکیازِ بہٕ چھَس نہٕ یژھان زِ لوٗکھ گژھن سونٛچُن زِ أسۍ چھِ یژھان۔ مگر کینٛہہ رٮ۪تھ پتہٕ گوٚو مےٚ خۄدایَن زِ مےٚ کۭتٮ۪ن چھِ غلطی کٔرمٕژ تہٕ ووٚننم، لوٗکھ کیٛاہ چھِ ژےٚ مُتعلق ونان؟ ژےٚ ما ہیٚکھ تَمِچ فِکر؟ ژےٚ پیٚیی لوٗکن ہیٚچھناوُن دِنُک طریٖقہٕ، کیٛازِکہِ یوٚدوَے خۄداے یہِ وۄمید چھِ، بہٕ گژھٕ تِمن ہیٚچھناوٕنۍ زندگی زُوٕنۍ، تہٕ خۄداے سٕنٛدِ وننہٕ مُطٲبِق ہیٚکہٕ نہٕ بہٕ تیٚلہِ توٚتام یہِ ہیٚچھنٲوِتھ، یوٚتام نہٕ بہٕ دیُن ہیٚچھناوکھ تِم۔ اَوٕ کِنۍ چھَس نہٕ بہٕ زیادٕ دباو محسوٗس کران روحٲنی طور زِ مےٚ پزِ پانہٕ بولُن، یُتھ زن لوٗکھ سمجھِتھ ہٮ۪کن سُہ کوٗتاہ اہم چھُ تِہنٛزِ زندگی ہُنٛد۔ پٔزۍ پٲٹھۍ۔ تہٕ خۄداے چھُ وَنان زِ ڈیرو ڈیرو دِیِو، بیوٚن بیوٚن طریٖقو دِیِو، بیوٚن بیوٚن جایَن۔ دُنیاہَس منٛز چھِ سٮ۪ٹھاہ وٮ۪ژھ۔ اَسہِ پَزِ فقط تہِ کَرُن، یہِ زَن خۄداے وَنہِ۔ پٔزۍ پٲٹھۍ۔ یہِ چھُ صحیح، سٮ۪ٹھاہ لَٹہِ چھِ لُکھ کوٗشِش کَران پونٛسہٕ نہ دِنٕچ، تَمہِ بدلہٕ چھِ تِم دوٚیِم چیٖز دِوان۔ میٛانہِ کِنۍ چھُ بایبلَس منٛز واضح طور لیٖکھِتھ پونٛسَن مُتعلق، تہٕ عام طور چھُ سون پونٛسہٕ سانہِ خٲطرٕ سٮ۪ٹھاہ اہم آسان۔ أسۍ چھِ پونٛسو خٲطرٕ سخ محنت کران۔ کٲنٛسہِ اَمہِ خٲطرٕ سخ محنت آسان کٔرمٕژ، اَسہِ چھُ پونٛسہٕ آسان کمومُت۔ یہِ بوٗزِتو زِ سون تحفظ چھُ یہِ، اَمہِ دٔسۍ چھُ اَسہِ سُہ چیٖز میلان، ییٚمِچ اَسہِ ضروٗرت چھِ آسان تہٕ یہِ أسۍ یَژھان چھِ۔ تہٕ کُنہِ تہِ مسلہٕ وِزِ چھُ یہِ سون خیال تھاوان۔ یہِ چھِ پٔزۍ پٲٹھۍ اکھ مُشکِل کٲم، پنُن پونٛسہٕ دیُن۔ مےٚ چھُ یَتھ پٮ۪ٹھ پوٗرٕ بھروسہٕ زِ یوٚدوَے پونٛسہٕ باضٲبطہٕ پٲٹھۍ تہٕ کھُلہٕ دِل یی دِنہٕ، تیٚلہِ باسہِ نہٕ اَسہِ زانٛہہ تہِ بیٚیہِ کانٛہہ چیٖز مُشکِل دیُن۔ مون زِ سون وقت چھُ سٮ۪ٹھاہ مولوٗل، سانہِ قٲبلیت چھِ اہم، مگر مےٚ چھُنہٕ لُکن ہُنٛد یہِ وَنُن خۄش کران زِ بہٕ دِمہٕ نہٕ پونٛسہٕ، بلکہِ دِمہٕ پنُن وقت۔ مےٚ چھُ پوٗرٕ یقیٖن زِ اَسہِ پَزِ پرٛٮ۪تھ وِزِ پرٛٮ۪تھ طریٖقہٕ دیُن، ہمیشہِ پَزِ اَسہِ پرٛٮ۪تھ وِزِ دیُن۔ بیٛاکھ اکھ سوال چھُ، سون مقصد کوٗتاہ اہم چھُ دِنہٕ کِس معاملس منٛز؟ کیٛاہ خۄداے چھا اَمِچ کانٛہہ پرواے زِ بہٕ کیٛاہ چھُس دِنہٕ سۭتۍ پرٛاوُن یژھان؟ کیٛازِ چھُ یوٗت اہم؟ بہٕ چھَس مانان زِ مقصد چھُ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ اہم۔ میٛٲنۍ کِنۍ اوسُتھ تہِ ووٚنمُت زِ کٔمِس تام چھُ اَتھ مُتعلق سوال زِ یوٚدوَے أسۍ زکوٰۃ چھِ دِوان تہٕ اَسہِ چھُنہ باسان زِ اَسہِ چھُ اَمیُک پھل میلان۔ کیٛاہ یہِ تہِ چھا مُمکِن زِ یوٚدوَے أسۍ غلط رنٛگو کِنۍ دِوان چھِ، ییٚمہِ کِنۍ اَسہِ اَمیُک پھل آسہِ نہٕ میلان؟ اَوٕ کِنۍ چھُ مےٚ گۄڈَے بایبلس منٛز پوٚرمُت، یَتھ زَن کُرنِتیو 9:6 کھٔلِتھ تھوٚومُت چھُ۔ یہِ چھُ مےٚ خۄش کران، کیٛازِکہِ مےٚ چھُ بھروسہٕ زِ مقصد چھُ سٮ۪ٹھاہ اہم۔ لیکھان چھُ، یاد تھٲیِو زِ یُس کم تہٕ بے دِل چھُ دِوان، سُہ لونہِ تہِ کمٕے۔ اَوٕ کِنۍ پَزِ اَسہِ جان رویہِ سان دیُن، تہٕ یُس سٮ۪ٹھاہ وَوان چھُ، یُتھ زِ بیٚیِس کٲنٛسہِ میلہِ دۄیہِ خٲر۔ یہِ چھُ کیٛاہ تام بایبلَس منٛز لیٖکھِتھ۔ اَمیُک مطلب گوٚو، یوٚدوَے أسۍ ییٚمہِ یژھِ سان دِمو زِ بہٕ چھُس کٲنٛسہِ مدد یژھان کَرُن، بہٕ چھُس یژھان زِ بیٛاکھ تہِ گژھِ تہِ زانُن زِ بہٕ زانان چھُس۔ دُنیاہَس منٛز چھِ تِتھۍ لوٗکھ یِم نہٕ یہِ ساز زانَن، تہٕ بہٕ چھُس یژھان زِ أسۍ کانٛہہ تہِ سُہ ییٚمِس نہٕ فاقہٕ واقعے پیٚیہِ شۄنٛگُن، تہٕ بہٕ چھُس یہِ کَتھ یقیٖنی یَژھان بَناوٕنۍ زِ بہٕ کَرٕہا غریٖبَن اَتھٕ روٚٹ، پٔزۍ پٲٹھۍ کَرٕہا اَتھٕ روٚٹ غریٖبَن۔ تِمَن نِش نَتہٕ چھُ یہِ مےٚ نِش چھُ۔ پَتہ چھُ زِ افریقہس منٛز چھُ کُنہِ سڑکہِ پٮ۪ٹھ کانٛہہ شُر روزان۔ بہٕ چھَس یہِ فٲصلہٕ یَژھان کَرُن زِ بہٕ نِباوٕ پَنٕنۍ کٲم پٔزۍ پٲٹھۍ۔ اَکھ مسیحی آسنہٕ کِنۍ تہٕ مسیحَس پٮ۪ٹھ یقیٖن کرنہٕ کِنۍ بہٕ کَرٕ طے یہِ زِ بہٕ چھَس ضروٗرت پوٗرٕ کران۔ تہٕ أسۍ چھِ سٮ۪ٹھاہ کینٛہہ ہیٚچھناوان آمٕتۍ زِ کینٛہہ حٲصِل کرنہٕ باپتھ گژھِ کینٛہہ دِنہٕ یُن، یہِ بہٕ وَوان چھَس، تہٕ تَتھ مُتعلق چھُ سٮ۪ٹھاہ ہوشیار روزُن۔ مےٚ چھُ یَتھ پٮ۪ٹھ سٮ۪ٹھاہ یقیٖن زِ ییٚمہِ ساتہٕ أسۍ یہِ دِوان، تہٕ اَسہِ چھُ تیٚلہِ میلان تہِ، کیٛازِکہِ بایبل مُطٲبِق یوٚدوَے أسۍ کنجوٗسی سان تہٕ بے منہٕ دِمو، تہٕ تیٚلہِ چھُ أسۍ کَمٕے میلان۔ تہٕ ییٚلہِ أسۍ دۄیہِ خٲر سان وَوو، میون مطلب چھُ، بایبلَس منٛز تہِ چھُ واریاہَن جایَن لیکھِتھ زِ أسۍ تہِ لونان چھِ، یہِ أسۍ وَوان چھِ۔ یوٚدوَے تُہۍ وٕچھِو، وٲلِنجہِ ؤوِو، تیٚلہِ لوٗنِو تُہۍ سٮ۪ٹھاہ بھرپوٗر پٲٹھۍ۔ یاد تھٲیِو زِ خۄداے سٕنٛدِ کھۄتہٕ زیادٕ ہیٚکِو نہٕ تُہۍ زانٛہہ تہِ زیادٕ دِتھ۔ یہِ چھِ أکِس خاص قٕسمٕچ کوٗشِش تہِ، زَن گوٚو یوٚدوَے بہٕ اَکھ پیالہٕ ہواہَس منٛز ہیوٚر دِمہٕ دٲرِتھ، سُہ پیالہٕ چھُ بۄن لالنہٕ یِوان۔ یہِ چھُ اَکھ اصوٗل۔ مےٚ چھُ بھروسہٕ زِ دیُن تہٕ رَٹُن چھُ اَکھ روحٲنی اصوٗل۔ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ اَسہِ پَزِ یقیٖن ظٲہِر کَرُن، یُس زَن أسۍ تَمیُک پھل میلہِ۔ مگر اَمہِ علاوٕ چھُ مےٚ یقیٖن خۄداے چٲنِس وَننَس پٮ۪ٹھ زِ ییٚلہِ بہٕ تہِ دِمہٕ، تیٚلہِ کَرٕ بہٕ کینٛہہ حٲصِل۔ اَوٕ کِنۍ چھَس بہٕ پنٛنہِ زِندگی منٛز پَنُن فٲصلہٕ وۄمید کَران، مگر بہٕ چھَس نہٕ یہِ سَمجھان زِ اَسہِ پَزِ کینٛہہ حٲصِل کَرنہٕ خٲطرٕ کینٛہہ دیُن۔ أسۍ ییٚلہِ تہِ کانٛہہ چیٖز دِمو، سون مقصد گژھِ یہِ آسُن، بہٕ چھَس کٲنٛسہِ مدد یژھان کرُن تہٕ تٔمِس چھُس تحفہٕ دِوان۔ یہِ پٔزۍ پٲٹھۍ گژھِ سون یہِ مقصد آسُن ہمیشہِ۔ پٔزۍ پٲٹھۍ پاک مقصد میٛانہِ کِنۍ چھُ بایبلَس منٛز ییٚمہِ کَتھِ ہُنٛد اصوٗل زِ تُہۍ ہیٚکِو ؤنِتھ، وۄنۍ یہِ گوٚو اَکھ یادگار بَناوُن۔ سٮ۪ٹھاہ موقعن پٮ۪ٹھ تھوٚو مےٚ روزٕ تہٕ پنٛنِس کٲنٛسہِ شُرِس خٲطرٕ اوس مےٚ اَکھ خاص تحفہٕ دیُتمُت تہٕ فٲصلہٕ چہِ شکلہِ منٛز اوس مےٚ موٚنٛگمُت، بجایہِ یہِ زِ مےٚ گژھِ ہے بیٚیہِ پونٛسہٕ میلٕنۍ۔ خۄدایا، بہٕ چھَس شُرۍ سٕنٛدِ بجایہِ باپتھ منٛگان۔ بہٕ چھَس اورل رابرٹس زانان، ییٚمۍ زَن سٮ۪ٹھاہ ؤری پتہٕ مسیحن یہِ وننُک تہٕ لوننُک اصوٗل سمجھوو۔ سُہ اوس تیُتھ موضوع یُس بحال کرُن ضروٗری اوس۔ میون مطلب چھُ، تٔمۍ اوس سیٚدٮ۪ن لفظن منٛز یہِ ہیٚچھنومُت۔ یہِ چھِ بایبلس منٛز حقیٖقت پٔزۍ پٲٹھۍ فٲصلہٕ میٖلِتھ۔ اَوٕ کِنۍ چھُ مےٚ باسان زِ بہٕ چھَس اَتھ سوالَس جواب دِوان۔ مےٚ چھُنہٕ باسان زِ سیوٚد سیوٚد یا پھیٖرِتھ ہٮ۪کو أسۍ اَمیُک جواب دِتھ۔ اما پوٚز، بہٕ چھَس نہٕ فقط کینٛہہ حٲصِل کرنہٕ خٲطرٕ دِوان۔ مےٚ چھُ لوٗکن مدد کرُن خۄش کران۔ خۄدایا سُنٛد حُکم مانُن چھُ مےٚ پسنٛد۔ تٔمۍ چھُ یہِ کرنہٕ خٲطرٕ ووٚنمُت۔ مےٚ چھُ پوٗرٕ پٲٹھۍ یقیٖن۔ مقصد تہٕ رویہِ، بہٕ چھَس پرٛٮ۪تھ ساتہٕ یہِ وَنان تہِ، یہِ زَن أسۍ آمٕتۍ چھِ کران، یہِ چھُ تُہُنٛد دِل ییٚژھِ گژھِ خٲرات کرُن۔ اَوٕ کِنۍ یوٚدوَے تُہۍ کینٛہہ کرُن فٲصلہٕ کٔرِو، تہِ کٔرِو یہِ نہٕ زِ ژٔنٛدٕروارِ کانٛہہ کٲم کرنُک فٲصلہٕ کٔرِو، مہ ٹٲلِو پتہٕ سۄ کٲم بوموارِ یا بۄدوارِ یا برٛٮ۪سوارِ خٲطرٕ۔ یِتھ پٲٹھۍ ہیٚکِو سۄ کٲم زانٛہہ تہِ کٔرِتھ تُہۍ۔ پرٛٮ۪تھ کانٛہہ خٲرات یہِ پننہِ دِلہٕ کٔرِو، تہِ کٔرِو نہٕ، مہ کٔرِو کٔش کٔش تہٕ نہ دِیِو خٲرات یا زکوٰۃ کُنہِ دباوس منٛز۔ یہِ کیٛازِکہِ خۄداے چھُ تس سۭتۍ لول ورتاوان۔ یہِ چھُ پٔزۍ پٲٹھۍ اکھ جنگ خٲلی، یوٚتام نہٕ تُہۍ یہِ سمجھِو زِ دراصل چھُ خۄداے تُہنٛزِ زندگی منٛز کیٛاہ یژھان، توٚتام کٔرِو نہٕ دیُن تُہۍ شروٗع۔ آ، یِتھ پٲٹھۍ أسۍ زانان چھِ زِ خۄدایَن چھُ تیوٗت لول ورتومُت دُنیاہَس سۭتۍ۔ بہٕ چھَس زانان زِ دُنیاہَس منٛز چھِ سٮ۪ٹھاہ لوٗکھ تِم، یِم زَن مسیحی چھِنہٕ، یِم زَن سٮ۪ٹھاہ جینرس چھِ آسان۔ بہٕ چھَس نہٕ یہِ وَنُن یَژھان زِ أسۍ ہٮ۪کو تیٚلہِ سخی ٲسِتھ، ییٚلہِ زَن أسۍ مسیحی آسو، مگر میٛانہِ کِنۍ ہیٚکِو تُہۍ تیٚلہِ پاک مقصد تہٕ صحیح وجوہات کِنۍ دِتھ، ییٚلہِ تہِ وِزِ تُہۍ سوٗنٛچِو یہِ کہِ بایبلَس اَکھ اصوٗل چھُ یہِ، تہٕ تُہۍ چھِو خۄدایَس یَزتھ بخشن باپتھ دِوان۔ بہٕ چھَس بِلکُل پوٚز وَنان، یوٚدوَے أسۍ خۄداے سٕنٛدِ باپتھ کینٛہہ کَرو، مگر خراب رویہِ سۭتۍ تہِ، تیٚلہِ چھُے نہٕ دۄیہِ خٲر اَسہِ میلان پٔزۍ پٲٹھۍ۔ آ، چون وَنُن کوٚر مےٚ خۄش زِ سانہِ دِنہٕ سۭتۍ چھُ سیوٚد سیوٚد اکھ رَدِ عمل سپدان۔ ییٚلہِ أسۍ اکھ پیالہٕ ہیوٚر ہواہَس منٛز دٲرِتھ دِمو، تہٕ سُہ چھُ بۄن پٮ۪وان، مگر أسۍ چھِنہٕ سُہ ہیوٚر اَوٕ کِنۍ لایان زِ سُہ چھُ ٹکراوِ زٔمیٖن سۭتۍ۔ أسۍ چھِ وَنان سُہ ٹکراوِ زٔمیٖن سۭتۍ۔ تۄہہِ آسہِ ہے یہِ اَوٕ کِنۍ ہیوٚر لگومُت زِ کوٗتاہ ہیوٚر کھسہِ۔ میون مطلب چھُ زِ بہٕ چھَس زانان زِ ؤری شروٗع گژھنہٕ وِزِ اوس مےٚ خۄدایَن سۄن ووٚنمُت زِ بروسہٕ کِس معاملَس منٛز اوس مےٚ پٔزۍ پٲٹھۍ لوٚگمُت کینٛہہ۔ میٛانہِ کِنۍ اوس مےٚ یہِ تہِ چرچ گژھنَس منٛز ہیٚچھنومُت کینٛہہ سوال آیہِ پرٛژھنہٕ۔ تُہۍ چھِو نہٕ وَنان زِ کینٛہہ پرٛاونہٕ خٲطرٕ پَزِ کینٛہہ دیُن؟ ییٚلہِ أسۍ کینٛہہ وَوو تہٕ أسۍ چھِ لونُن تہِ یَژھان۔ ییٚلہِ کانٛہہ گرٛوٗس مکٲے چھُ لاگان، سُہ چھُ فصل لوننہٕ خٲطرٕ تہِ بروسہٕ کران۔ اَوٕ کِنۍ چھُ تَس یہِ سمجھنہٕ یِوان زِ اَسہِ نِش چھُ بروسہٕ یُس ظٲہِر چھُ کرُن۔ دُعا کٔرِتھ، اَسہِ سۭتۍ ؤنِتھ تہٕ عمل کٔرِتھ۔ اَوٕ کِنۍ چھَس بہٕ دِنَس مرضی سمجھان تہٕ مےٚ چھُ اَتھ پٮ۪ٹھ پوٗرٕ بھروسہٕ۔ مےٚ ووٚن ڈیوَس زِ اَسہِ چھُ دِنُک عادت گوٚمُت۔ یہِ چھِ تِژھ کٲم، یۄس أسۍ عادتن چھِ کران تہٕ خۄداے اوس یہِ عادت میٲنِس دِلس منٛز پٲدٕ کران۔ تہٕ خۄداے، اَسہِ چھُ وَنُن کہِ ژٕ چھُکھ مےٚ لول بران تہٕ یژھان چھِ زِ یِتھ پٲٹھۍ گژھِ لوٗکن اَتھٕ روٚٹ سپدُن، مگر چانہِ وننہٕ مُطٲبِق چھِ أسۍ التجا کران زِ أسۍ دِوناو تہٕ بوٚڑ اکھ دۄیہِ خٲر، یُتھ زن أسۍ پننہِ محنت ہُنٛد پھل تُلو تہٕ أسۍ میلہِ سۄلبہٕ سۄلبہٕ، یُتھ أسۍ بیٚین ہٕنٛدِ خٲطرٕ دۄیہِ خٲرس لایق بنو۔ پٔزۍ پٲٹھۍ، گۄڈٕ پزِ اَسہِ کتھ کرٕنۍ زِ دِنُک مقصد کیٛاہ چھُ۔ میٲنۍ کِنۍ گژھِ سارنٕے برونٛہہ خۄداے سٕنٛدِ فرمان خٲطرٕ دیُن، تہٕ دوٚیِم اَوٕ موٗجوٗب زِ اَسہِ اندر چھُ خۄداے سُنٛد روح، یُس زن دِنہٕ وول روح چھُ۔ یہِ وٕچھُن چھُ سٮ۪ٹھاہ خۄش یِوُن زِ خۄداے کیٛاہ چھُ اَسہِ دِنہٕ وول، أسۍ کِتھ ہٮ۪کو کٲنٛسہِ دوٚیمِس مدد کٔرِتھ تہٕ اَمہِ دٔسۍ کیٛاہ ہٮ۪کو أسۍ حٲصِل کٔرِتھ۔ وٕچھِتھ، أسۍ دۄشوے گٔے تِژھن جاین، تِتھٮ۪ن مُلکن منٛز، ییٚتہِ زن لُکن نِش کِہیٖنۍ اوس نہٕ۔ تۄہہِ آسِوٕ، تِم ٲسۍ دِوان کینٛہہ نتہٕ کینٛہہ ٲسۍ تِم دِوان کینٛہہ چٮ۪نہٕ خٲطرٕ یا کینٛہہ لۄکُٹ کینٛہہ مٮ۪وٕ۔ کینٛہہ ٲسۍ دِوان تِم اَسہِ لۄکُٹ مٮ۪وَے کِہیٖنۍ نہٕ۔ آ، یہِ چھِ تِہِنٛز دستکٲری، یۄس زَن تِمو، میون مطلب چھُ، مےٚ چھِ واریاہ لۄکٹٕے مۄختہٕ پٔرٕس دِنہٕ آمٕتۍ، تِمو علاوٕ لۄکچہِ ٹوپی، یِم زَن تِمو لوٗکو بنٲومٕتۍ چھِ، یِم زَن سٮ۪ٹھاہ اہم چھِ، تِم چھِ تۄہہِ منٛز دِوان، یِم زَن تِمن نِش چھُ۔ اَتھ چھُ مےٚ بَڑٕ لُطف یِوان۔ تہٕ أسۍ چھِ ٲسہٕ سۭتۍ تۄہہِ وَنُن یَژھان زِ دِنُک اصوٗل کیٛاہ چھُ۔ تۄہہِ منٛز چھِ شاید تِتھۍ کینٛہہ، یِم نہٕ ہیٚچھناونہٕ آمٕتۍ چھِ، تہٕ یہِ چھِ تُہٕنٛدِ خٲطرٕ اَکھ نٔو کَتھ۔ بہٕ چھَس تۄہہِ اَز یہِ حوصلہٕ دیُن یَژھان زِ اَتھ معاملَس منٛز گژھِ خۄداے سٕنٛدِس وَنَس مُطالعہٕ کَرُن، دِنَس مُتعلِق پٔرِو زکوٰۃ کِس معاملَس منٛز۔ تۄہہِ وٕچھِو پانہٕ زِ بایبلَس منٛز کیٛاہ چھُ لیکھِتھ۔ تۄہہِ پَزِ نہٕ فقط میٛٲنۍ کَتھ یٲژ بوزٕنۍ، تۄہہِ ژھٲنٛڈِو پانہٕ بایبلَس منٛز تہٕ وٕچھِو خۄداے کیٛاہ چھُ وَنان، وٕچھِو عیٖسیٰ ہَن کیٛاہ چھُ دِنہٕ کِس معاملَس منٛز ووٚنمُت۔ اَمہِ علاوٕ چھُ اَسہِ تۄہہِ طریٖقہٕ وَنُن خۄش کران، کیٛازِکہِ مےٚ چھُ یقیٖن زِ سُہ بدلاوِ تُہٕنٛز زِندگی۔ مےٚ چھِ پننہِ زِندگی منٛز سٮ۪ٹھٕے تعلیٖم دِژمٕژ، پٔزۍ پٲٹھۍ چھِ مےٚ سٮ۪ٹھاہ تعلیٖم دِژمٕژ پننہِ زِندگی منٛز۔ أسۍ چھِ تۄہہِ لول ورتاوان تہٕ اَسہِ چھُ تُہُنٛد پرواے، تہٕ یہِ کرِ تۄہہِ ترقی منٛز مدد سٮ۪ٹھاہ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیٖسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیٖسیٰ سُنٛد محبت۔